أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين السلام عليكم ورحمة الله وبركاته بشز بايز هاي سكول هانغا پرشي ماجي تا مچي شي مهند كوش صدهم سبق يات سبق سناو چه آتوك پاتوك ام کی سوال لکھناو تاتھ بچو تا چه آسیت سی کی سبق چه اس پرموت تہٕ اَمہِ سبقہٕ منٛز کیٛاہ نصیحت چھِ اَسہِ حٲصِل سَپدان اَمہِ سبق پَرنہٕ سۭتۍ سَپدے اَسہِ یِہوٚے نصیحت حٲصِل کہِ اِنسانَس پَزِ نہٕ سُہ چیٖز کھیوٚن یُس نہٕ اِنسانَس وَیہِ کیٚنٛہہ یُس ییٚمہِ سۭتۍ اِنسانَس نۄقصان اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ بُرٕ اَثر پیٚیہِ تہٕ تَتھو بَچو اَسہِ وٕچھ کہِ سُلطان چھُ اَکھ بَچہِ آسان یہِ چھُ پنٛنہِ ماجہِ سۭتۍ سالَس آسان گوٚمُت تہٕ سالَس منٛز چھُ یہِ حدٕ کھۄتہٕ زیادٕ کھٮ۪وان حدٕ کھۄتہٕ زیادٕ کھٮ۪نُک مطلب گوٚو یعنی یہِ چھُ تیوٗتاہ کھٮ۪وان یوٗتاہ أمِس پَزِ ہے نہٕ کھیوٚن کِہیٖنۍ یوٗتاہ أمِس کھٮ۪نَس ٲس توسہٕ ٲس نہٕ کینٛہہ تَمہِ کھۄتہٕ زیادٕ کھیوٚو أمۍ تہٕ زیادٕ کھٮ۪نہٕ سۭتۍ گوٚو یہِ بٮ۪مار تہٕ پَتہٕ اوس یہِ دادِ سۭتۍ ژھٹھ ژھٹھ کَران تہٕ أمۍ سٕنٛدِس مٲلِس پیوٚو أمۍ سٕنٛدِ خٲطرٕ ڈاکٹر صٲب بُلاوُن تہٕ ڈاکٹر صٲب چھِ أمِس یِہوٚے مَشوَرٕ دِوان کہِ چاہے اِنسان سالَس پٮ۪ٹھ ٲسِن چاہے اِنسان گَرِ ٲسِن تہٕ کھیوٚن پَزِ سُے چیٖز یُس اِنسانَس میٛادَس وَیہِ تہٕ بیٚیہِ پَزِ نہٕ زیادٕ کھیوٚن کینٛہہ کھٮ۪تہٕ کھٮ۪تھ تہِ پَزِ نہٕ کَرُن کِہیٖنۍ تہٕ تَتھو بَچو أتھۍ سبقَس چھِ وۄنۍ اَسہِ چھِ أسۍ تھاوو یِہوٚے مطلب نصیحت وۄنۍ یاد کہِ زیادٕ ہٮ۪کو گژھِ نہٕ کھیوٚن کینٛہہ تہٕ زیادٕ کھٮ۪نَس سُہ گژھِ پرہیز کَرُن تہٕ بیٚیہِ گژھِ تِمَن چیٖزَن کھٮ۪نَس تہِ پرہیز کَرُن یِمو سۭتۍ صحتَس پٮ۪ٹھ بُرٕ اَثر پیٚیہِ تہٕ ؤلِو وۄنۍ لٮ۪کھو أسۍ اَمِکۍ سوال ؤلِو أسۍ وٕچھو یُس یہِ سُلطان چھُ یہِ کَمہِ بَہَن گوٚو بٮ۪مار سوال سُلطان کَمہِ بَہَن گوٚو بٮ۪مار سُلطانَس اوس سالَس منٛز حدٕ کھۄتہٕ سُلطانَن اوس سالَس منٛز حدٕ کھۄتہٕ زیادٕ کھیوٚمُت ییٚمہِ سۭتۍ سُہ بٮ۪مار گوٚو یعنی سُلطان اوس پنٛنہِ ماجہِ سۭتۍ سالَس گوٚمُت تَتہِ کھیوٚو تٔمۍ حدٕ کھۄتہٕ زیادٕ کھیوٚن گوٚو یعنی یوٗتاہ تٔمِس کھیوٚن اوس تَمہِ کھۄتہٕ زیادٕ کھیوٚو تٔمۍ ییٚمہِ سۭتۍ سُہ بٮ۪مار گوٚو سُلطانَس گوٚو بٮ۪مار گژھنُک بَہان کیٛازِ زیادٕ کھٮ۪نُک یعنی تٔمۍ کھیوٚو زیادٕ غذا تہٕ تَمی سۭتۍ گوٚو سُہ بٮ۪مار سوال مٲج کیٛاہ کیٛاہ چھِ وَنان سُلطانَس تسلی دِنہٕ خٲطرٕ مٲج کیٛاہ چھِ یُس سُلطان چھِ دادِ سۭتۍ ژھٹھ ژھٹھ کَران چِرنٛگ دِوان چِرنٛگ دیُن گوٚو ژھٹھ ژھٹھ کَران سُلطان سٕنٛز دادِ سۭتۍ چھِ ژھٹھ ژھٹھ کَران مٲج کیٛاہ کیٛاہ چھِ سُلطانَس تسلی دِنہٕ خٲطرٕ وَنان مٲج چھِ تسلی دِنہٕ خٲطرٕ سُلطانَس وَنان زِ وۄنۍ گژھِ یہِ فرق تِکیٛازِ اَبا جان ٲسی ڈاکٹر ہٮ۪تھ پَکان مٲج چھِ سُلطانَس وَنان تسلی چھَس دِوان تسلی دِنہٕ خٲطرٕ چھِ سُلطانَس مٲج وَنان ژٕ ژٕم کَر ژھٹھ ژھٹھ کینٛہہ وٕنہِ گژھِ یہِ فرق تِکیٛازِ اَبا جان یی وٕنۍ ڈاکٹر ہٮ۪تھ تہٕ ڈاکٹر ہٮ۪تھ چھُ سُہ آسہِ پَکان تہٕ سُہ دِی دَوا ژےٚ گژھِ یہِ فرق بیٛاکھ سوال چھِ اَسہِ ٹٹھو بَچو ڈاکٹر صٲبَن کیٛاہ نصیحت کٔر سُلطانَس سوال چھِ وَنان ڈاکٹر صٲبَن کیٛاہ نصیحت کٔر سُلطانَس جواب ڈاکٹر صٲبَن کٔر سُلطانَس یہِ نصیحت زِ شُرِس پَزِ ہمیشہٕ پنٛنِس مٲلِس ماجہِ ہٕنٛدِس وَننَس پٮ۪ٹھ پَکُن شُرِس پَزِ ہمیشہٕ پنٛنِس مٲلِس ماجہِ ہٕنٛدِس وَننَس پٮ۪ٹھ پَکُن مٲلِس ماجہِ سٕنٛدِس وَننَس پٮ۪ٹھ پَکُن یعنی شُرِس پَزِ ہمیشہٕ ڈاکٹر صٲبَن کٔر یِہوٚے نصیحت سُلطانَس تٔمۍ ووٚن سُلطانَس کہِ یہِ ہمیشہٕ پَزِ شُرِس مٲلِس ماجہِ ہُنٛد مانُن یعنی یہِ مول موج مَشوَرٕ دِیَس تٔتھۍ پٮ۪ٹھ پَزِ بَچَس عمل کَرٕنۍ تاکہِ بَچَس ہیٚکہِ نہٕ نۄقصان وٲتِتھ کینٛہہ بیٛاکھ تعلیٖم دِمہٕ بہٕ اَتھ سُلطان کَمہِ بَہَن گوٚو بٮ۪مار سُلطانَن اوس سالَس منٛز حدٕ کھۄتہٕ زیادٕ کھیوٚمُت ییٚمہِ سۭتۍ سُہ بٮ۪مار گوٚو سُلطانَن اوس سالَس منٛز حدٕ کھۄتہٕ زیادٕ کھیوٚمُت ییٚمہِ سۭتۍ سُہ بٮ۪مار گوٚو مٲج کیٛاہ کیٛاہ چھُس وَنان سُلطانَس تسلی دِنہٕ خٲطرٕ مٲج چھُس تسلی دِنہٕ خٲطرٕ سُلطانَس وَنان زِ وٕنہِ گٔژھِ یہِ فرق تِکیٛازِ اَبا جان ٲسی ڈاکٹر ہٮ۪تھ پَکان مٲج چھِ سُلطانَس تسلی دِنہٕ خٲطرٕ وَنان ژٕ مہٕ کَر ژھٹھ ژھٹھ کِہیٖنۍ وٕنہِ گٔژھی ژےٚ فرق کیٛازِ اَبا جان ٲسی اورٕ پَکان ڈاکٹر ہٮ۪تھ ڈاکٹر صٲبَن کیٛاہ نصیحت کٔر سُلطانَس سوال ڈاکٹر صٲبَن کیٛاہ نصیحت کٔر سُلطانَس ڈاکٹر صٲبَن کیٛاہ ووٚنوٕ سُلطانَس کَرنہٕ خٲطرٕ ڈاکٹر صٲبَن
کٔر سُلطانَس یہِ نصیحت زِ شُرِس پَزِ ہمیشہٕ پنٛنِس مٲلِس ماجہِ ہٕنٛدِس وَننَس پٮ۪ٹھ عمل کَرٕنۍ. ڈاکٹر صٲبَن ووٚن سُلطانَس یِہوٚے کَتھ, یِہوٚے نصیحت کٔرنَس زِ شُرِس پَزِ ہمیشہٕ مٲلِس ماجہِ ہٕنٛدِس وَننَس پٮ۪ٹھ عمل کَرٕنۍ, یعنی یہِ شُرِس مول موج وَنہِ تہِ پَزِ شُرِس مانُن. ٹٮ۪ٹھو بَچو, آز گٔے یِژٕے ہَن, تہٕ بہٕ تھاوٕ یِہوٚے اُمید, تُہۍ کٔرِو وقتَس تہِ قدٕر, وقتَس قدٕر کَرنَس سۭتۍ سۭتۍ کٔرِو پنٛنِس صحتٕچ تہِ قدٕر. اللہ تعالیٰ کٔرۍنو پَنٕنۍ حِفاظت تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ.